اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن پوسٹ اوس کوٚرمُت کہِ تۄہہِ عزیٖزَن ہٕنٛدِ طرفہٕ روزو نایہِ بیرِ زیارت، انشاء اللہ تُہٕنٛدِ دُعا واتناوو در محضرِ حضرت امام رضا۔ یِمو حضراتو اَسہِ خٲطرٕ التماسِ دُعا کوٚرمُت اوس، تِم چھِ خادم حسین، ساقی حسینی، مدثر احمد، مزمل حسین، کوثر میٖر، بابر حیدر، نثار ڈار، سید قرار ہاشمی، عمران علی، احمد بلال، محمد جعفر، منظور احمد، علی محمد، ہاشم علی، سلطان علی، شیخ اشفاق، سید مقصود، بٹ یاسین، علی محمد، خواجہ کفایت، شوکت کربلائی، میر محی الدین، امتیاز حسین، منظور وانی، میر اقبال، مہدی علی، محمد یاسین، ہادی علی، شوکت کربلائی، سید مسرور حسین رضوی، صوفی دانش، حرہ شفیع، سید کفایت، ولایت راجہ، محمد عباس، شاہنواز راتھر، سلیم، صادق علی، سید مسرور حسین، شب روز۔ دم به دم بر همه دم بر گل رخسار محمد، هشتمین برج ولایت مهدی موعود، بلند صلوات۔ بشیر احمد، محمد یوسف، زاہد حسین، حسین ناظم، غلام محمد، منظور شیخ، پر احمد، گوہر حسین، شباہت فاطمہ، مختار صوفی، محمد عباس، سید ابو الحسن، غلام محمد، مختار صوفی، محمد اشرف، ہاجرہ بیگم، غلام محمد، خدیجہ، محمد اصغر۔ یِم چھِ تِم حضرات یِمو زَن اَسہِ خٲطرٕ، باقٕے تہِ ٲسۍ واریاہ، اگر کینٛہہ روٗدۍمٕتۍ آسَن، تِہِنٛدِ خٲطرٕ چھُس معذرت خواہ۔ البتہ دُعا چھِ، نایہِ زیارت چھِ تۄہہِ سارنٕے خٲطرٕ انشاءاللہ۔ تہٕ خیر، یِم چھِ تِم عزیٖزان یِمو زَن اَسہِ کومٮ۪نٛٹَن منٛز لیوٗکھمُت اوس کہِ سانہِ طرفہٕ نایہِ زیارت و التماسِ دُعا۔ انشاءاللہ ییٖتیٛاہ یِمو دُعا ٲسۍ کٔرمٕتۍ در محضرِ حضرت امام رضا واتنٲے تِم سٲری دُعا، خۄدایَس کُن شُکُر۔ تہٕ انشاءاللہ أزِچ زیارت یۄس زَن تُہٕنٛدِ خٲطرٕ چھِ۔ شُکُر خۄدایَس کُن کہِ توفیٖق میوٗل مولا امام رضا علیہ السلام سٕنٛدِس دربارَس منٛز یِنُک۔ تہٕ تۄہہِ سارنٕے ہٕنٛدِ بدلہٕ یِتھ کٔنۍ زَن نایہِ زیارت تہِ روٗدۍ، تہٕ انشاءاللہ واریاہو زیادو لُکو اوس، واریاہو زیادو عزیٖزو اوس التماسِ دُعا تہِ کوٚرمُت، تِہِنٛدِ بدلہٕ کوٚر دُعا تہِ واریاہ زیادٕ۔ انشاءاللہ یِہِنٛدۍ تہِ مُرادات آسَن، یِہِنٛدۍ تہِ دُعا وغیرہ آسَن، انشاءاللہ تِم سٲری گژھن قبوٗل۔ سۭتۍ سۭتۍ تُہٕنٛز زیارت یۄس زَن نایہِ زیارت میٛانہِ طرفہٕ روٗز، انشاءاللہ سۄ زیارت تہِ گژھِ قبوٗل۔ امام رضا کۄس شخصیت چھےٚ، کۄس حیثیت چھےٚ، اَسہِ چھُنہٕ فِکرِ تَران کِہیٖنۍ تہِ نہٕ۔ أسۍ کَتہِ چھِ؟ اَسہِ نِش ییٖژاہ بٔڑ ہستی ٲسِتھ، یِمَن مُتعلِق یوٗتاہ وَننہٕ یی، تِمو پَتہٕ تہِ چھِنہٕ أسۍ تِمَن کُنَتھ توجہ دِوان کِہیٖنۍ تہِ نہٕ۔ یہِ چھےٚ سٲنۍ بدقٕسمتی کہِ أسۍ چھِنہٕ یِوان اوکُن کِہیٖنۍ تہِ نہٕ۔ امام رضا علیہ السلام کۄس شخصیت چھےٚ؟ اَکھ شخص یُس زَن تہرانَس منٛز زِندگی کَران اوس۔ یِم ٲسۍ بِزنِس مین اَکھ، مگر دوستو دِتُکھ واریاہ زیادٕ دھوکہٕ۔ دوستو ییٚلہِ دھوکہٕ دیُت، یِم گٔے تقریٖباً، آز برونٛٹھ واریاہ کال برونٛٹھ چھےٚ کَتھ، تقریٖباً گٔے یِم 200 مِلیوٗن قرض دار۔ 200 مِلیوٗن قرض دار گژھنہٕ پَتہٕ چھِ یِم گَرِ بیٚہوان۔ قرض دار چھِ یِوان، یِم چھِ نٮ۪بَر نیران کِہیٖنۍ تہِ نہٕ۔ نیران کَمہِ بٕتھِ، ہاوان کُس بُتھ، کیٛازِ چَندَس چھَنہٕ کانٛہہ رۄپَے تہِ کِہیٖنۍ یۄس یِمَن قرض دارَن دِہَن۔ واریاہ زیادٕ مُشکِلات گٔے پٲدٕ۔ ییٚلہِ مُصیٖبتَس منٛز گِرفتار گٔے، اَمہِ پَتہٕ چھِ سونٛچان وۄنۍ کیٛاہ کَرو۔ أتھۍ منٛز سوٗنٛچُکھ پیشِ مولا امام رضا گژھو۔ زَن آے یہاں تک کہ تہران پٮ۪ٹھ مشہد تام یِنہٕ خٲطرٕ ٲسۍ نہٕ پونٛسہٕ تہِ چَندَس کِہیٖنۍ تہِ نہٕ۔ پنٛنہِ خاندارنہِ زَنانہِ وغیرہ ووٚنُکھ، کینٛہہ پونٛسہٕ کٔرِو جمع تاکہِ أسۍ گژھو مشہد۔ أمۍ کوٚر خانم أمۍ سٕنٛدۍ پونٛسہٕ وغیرہ کینٛہہ جمع، بٲیِس گَرِ ہُپٲرۍ یَپٲرۍ۔ پونٛسہٕ یُتھُے جمع کٔرِکھ، آو مشہد۔ مشہد روٗد حضرت امام رضا سٕنٛدِس دربارس منٛز ترٛٮ۪ن دۄہن۔ ترٛٮ۪ن دۄہن روزنہٕ پتہٕ چھُنہٕ أمِس چندس یہاں تک کہ اکھ رۄپے تہِ یہِ گژھِ ہا واپس، خٲلی اکھ سِکہٕ۔ ترٛٮ۪ن دۄہن چھِ گِریہِ کران، سجدٕ کران مولا امام رضا سٕنٛدِس خدمتس منٛز۔ ترٛیٚیہِ دۄہہِ ووٚتھ تہٕ درٛاو نٮ۪بر۔ یہِ چھُ نیٚبرٕ کنٮ۪تھ اکھ سِکہٕ یُس چندس اوسُس، یہِ ترٛووُن، دوٚپُن، یَس کال گژھِ تٔمِس بہٕ کرٕ فون۔ فون تُلُن، اَتہِ گوٚو أکِس شخصس، أمِس چھِ وَنان داستان پَنٕنۍ کہِ مےٚ سۭتۍ کیٛاہ آو پیش، مےٚ کیٛاہ گوٚو۔ یُتھُے داستان مۄکلونَس ؤنِتھ، أمۍ دوٚپُس، "ژٕ کَتَن چھُکھ؟ ژٕ روز أتی، بہٕ سوزٕ گٲڑۍ۔" یُتھُے گٲڑۍ سوٗزنَس، گوٚو۔ گاڑِ منٛز ووت أمۍ سُنٛد گَرٕ، اَتہِ چھُ وٕچھان بوٚڑ اَکھ بنٛگلہٕ بَنٲوِتھ۔ اَتھ بنٛگلَس منٛز اَژان یہِ نفر، أمِس وَنان، "دٔلیٖل کیٛاہ چھُ؟" وَنان چھُس، "یِتھ کٔنۍ گٔے دٔلیٖل، یِتھ کٔنۍ دیُت دوستو وغیرہ دھونٛکھٕ۔" دوٚپنَس، "یِتھ کٔنۍ دیُت دوستو وغیرہ دھونٛکھٕ تہٕ وٕنکٮ۪ن چھُس نہٕ بہٕ ہٮ۪کان کِہیٖنۍ کٔرِتھ۔" أمۍ تُلۍ اَکھ یِم 200 مِلیوٗن، یِم زَن أمِس قرض ٲسۍ، یِمو 200 مِلیوٗنو وَرٲے دِتۍ 80 مِلیوٗن بیٚیہِ۔ دوٚپنَس، "پَنُن بِزنِس کَر بیٚیہِ سٹاٹ۔" دوٚپنَس، "ژٕ کیٛازِ چھُکھ مےٚ پٮ۪ٹھ ییٖژاہ رحم کَران؟ کیٛازِ چھُکھ ژٕ مےٚ یوٗتاہ دِوان؟" یہِ چھُس وَنان واپَس، کوٗتاہ عجیٖب جُملہٕ چھُ۔ دَپان چھُس، "راتھ آو مولا امام رضا خواب۔ دوٚپنَم، صُبحَس یی ژےٚ نِش اَکھ میون خاص مہمان۔ أمِس مہمانَس چھِ واریاہ زیادٕ ضروٗرت۔ أمِس مہمانَس یہِ ضروٗرت آسہِ، یہِ کٔرۍ زِ أمِس پوٗرٕ۔" اَمہِ موٗجوٗب۔ دوٚپنَس، "کیٛازِ چھُکھ ییٖژاہ خدمت کران مولا امام رضا سٕنٛز؟" دوٚپنَس، "مےٚ اوس فرزند، سُہ اوس واریاہ زیادٕ بٮ۪مار۔ ژۄپٲرۍ پھِرووُم ہسپتالن، مگر سُہ گوٚو نہٕ ٹھیٖک۔ اَمہِ پتہٕ اوٚنُم پیشِ امام رضا۔ یُتھُے اَتہِ ترٛووُم، صُبحٲے ووٚتھُس، فرزند اوس ٹھیٖک گوٚمُت۔ تَمے ساتہٕ کوٚرُم امام رضا علیہ السلامس وعدٕ، دوٚپمَس، تِم جایہِ یِمے بکار، تِژھ کٲم کر چٲنۍ، یُس زن واریاہ زیادٕ تھوٚد آسہِ۔" تہٕ آز آو امام رضا خوٲبۍ، دوٚپنم، "یہِ چھُ سُہ وقت، یہِ چھےٚ سۄ جاے، ییٚمہِ ساتہٕ ژےٚ یہِ کٲم کَرٕنۍ، تَمے موٗجوٗبَن چھُس بہٕ یہِ کٲم۔" یا اَکھ غُلام، یُس زَن پنٛنِس مٲلکہٕ سُنٛد غُلام اوس گوٚمُت، تہٕ واریاہ خواہِش ٲسٕس، بہٕ گژھٕ آزاد گژھُن۔ مولا امام رضا سٕنٛدِس دربارَس منٛز یِتھ سجدَس منٛز وۄتھان، گِریہ کَران، "یا امام رضا، بہٕ چھُس یَژھان بہٕ گژھٕ آزاد گژھُن۔" وُنہِ اوس سجدَس منٛز تھوٚد وۄتھنَے، پٔتۍ کِنۍ آوُس مٲلِک، دَپان چھُس، "رَٹ، یہِ گٔے ژےٚ آزٲدی ہٕنٛز سند، ژٕ چھُکھ آزاد۔" آزاد کٔرِتھ چھُس دَپان، "یِم گٔے ژےٚ پونٛسہٕ، یِمو سۭتۍ ہٮ۪کَکھ ژٕ پَنٕنۍ کٲم۔" یہِ چھُ وَدان، دَپان چھُس، "اگر ژٕ وٕنیُک تامَتھ میون غُلام اوسُکھ، ژےٚ اوسُے وَدُن، وٕنکٮ۪نٕے ژٕ آزاد کوٚرمَکھ، ژٕ کیٛازِ چھُکھ وَدان؟" دَپان چھُس، "وٕنہِ چھُس بہٕ سجدَسٕے منٛز، وٕنہِ کوٚر نہٕ مےٚ سجدٕ تہِ کَمپٕلیٖٹ کِہیٖنۍ تہِ نہٕ، وٕنہِ ووٚتھُس نہٕ بہٕ سجدٕ منٛز تھوٚد تہِ کِہیٖنۍ تہِ نہٕ۔" مولا امام رضا چھُ یہِ حیثیت کہِ سجدَسٕے منٛز چھِ چٲنۍ کٲم قبوٗل کران، سجدَسٕے منٛز چھِ چٲنۍ دُعا قبوٗل کران۔ تُہۍ وٕچھِو، اَسہِ چھِنہٕ فِکرِ تران کِہیٖنۍ، اَسہِ چھِنہٕ سمجھ یِوان کِہیٖنۍ تہِ نہٕ۔ مولا امام رضا سُنٛد دربار چھُ یَلہٕ، مولا امام رضا سُنٛد دربار چھُ سانہِ خٲطرٕ یَلہٕ، مخصوٗصاً سانہِ خٲطرٕ۔ یِیِو مولا امام رضا سٕنٛدِس دربارَس منٛز۔ اگر مولا امام رضا سٕنٛدِس دربارَس منٛز یِیِو، دِل پاک، دِل صاف، دِل سان کٔرِو دُعا، اِنشاء اللہ سٲنۍ سٲری دُعا گژھن قبوٗل۔ سٲنۍ پرٛٮ۪تھ کانٛہہ دُعا گژھِ قبوٗل، اِنشاء اللہ، اِنشاء اللہ۔ پرٛٮ۪تھ کانٛہہ دُعا گژھِ قبوٗل۔ تُہۍ وٕچھِو، امام رضا اگر نہٕ سون دُعا قبوٗل کرِ۔ آز اکھ داستان یۄس زن آز اُستادس أکِس نِش بوٗزُم، واریاہ عجیٖب داستان چھےٚ۔ اکھ شخص ییٚمِس زن کوٗر ٲس بٮ۪مار، بٮ۪مار کیٛاہ ٲس، تٔمۍ سٕنٛز زنٛگہٕ آسہٕ نہٕ کٲم کران کِہیٖنۍ تہِ نہٕ۔ یُتھُے نہٕ زنٛگہٕ آسہٕ کران کٲم کِہیٖنۍ، ڈاکٹرن پھیٖرۍ، ژۄپٲرۍ گٔے، بٮ۪مار چھِنہٕ وۄتھان تھوٚد کِہیٖنۍ تہِ نہٕ۔ اَمہِ پتہٕ آے، دوٚپُکھ، "أسۍ کرو قصد، أسۍ گژھو 3 دۄہن یا 10 دۄہن گژھو امام رضا سٕنٛدِس دربارس منٛز۔" آے مولا امام رضا سٕنٛدِس دربارس منٛز۔ یُتھُے یور وٲتۍ، دوٚپہس، "مولا رضا، یہِ کوٗر چھےٚ، ییٚمِس زن پرٛٮ۪تھ کٲنٛسہِ ڈاکٹرن علاج کوٚر، مگر جواب کوٚرہس، أمِس چھِنہٕ ہٮ۪کان علاج کٔرِتھ۔ أمِس کٔرِو پننہِ لطفُک تہٕ کرمُک دوا۔" 10 دۄہ گٔے، 10 دۄہہِ پتہٕ تہِ چھَنہٕ کوٗر وۄتھان کِہیٖنۍ تہِ نہٕ۔ 10 دۄہہِ آو پیشِ امام رضا، دَپان چھُس، "یا امام رضا علیہ السلام، آز گوس نا اُمید، گۄڈٕنِکہِ لٹہِ گوس نا اُمید۔ بہٕ چھُس نہٕ ہٮ۪کان ؤنِتھ کیٛازِ گوس نا اُمید، وجہ کیٛاہ چھُ، یِم چھا میٲنۍ گۄناہ کِنہٕ کیٛاہ چھُ، مگر نا اُمید گوس۔" درٛاو پانَس وَدان وَدان درٛاو امام رضا سٕنٛدِ دربارٕ منٛز نٮ۪بر۔ یُتھُے ووت مہمان سرا، یَتَس یہِ کوٗر ٲسٕس، وٕچھان چھِ کوٗر چھِ سٲرسٕے کمرَس نَژان۔ دوٚپنَس، "کوٗرۍ، کیٛاہ دٔلیٖل؟" دوٚپنَس، "بابا، بہٕ ٲسٕس کمرَس منٛز بِہِتھ، خلوت گٔے، یعنی سٲری درٛاے نٮ۪بر۔ اچانک گوٚو اَکھ نوٗر پٲدٕ، دوٚپنَم، وۄتھ تھوٚد۔ بہٕ چھَس أمِس وَنان، مےٚ نَے چھَنہٕ زنٛگہٕ کٲمٕے کَران، بہٕ کِتھ کٔنۍ وۄتھٕ تھوٚد؟ مےٚ چھُنہٕ طاقتھٕے یوٗتاہ بہٕ ہٮ۪کہٕ تھوٚد ؤتھِتھ۔ یہِ چھُ وَنان، نہ، ژٕ وۄتھ تھوٚد، پریشٲنی چھَنہٕ کِہیٖنۍ، بہٕ چھُس ییٚتی، ژٕ وۄتھ تھوٚد۔" یُتھُے کوٗشِش کٔرٕم پنٛنہِ جایہِ، بہٕ ہیٚژٕس وۄتھٕنۍ، ہٮ۪کان ٲسٕس نہٕ ؤتھِتھ کِہیٖنۍ۔ یہِ چھُ وَنان، "ژٕ وۄتھ تھوٚد۔" أمۍ کٔر مےٚ اَتھَس تھَپھ، بہٕ اوسُس تھوٚد تہٕ بہٕ گٔیَس سٲرٕے فِٹ، بہٕ گٔیَس ٹھیٖک۔ مولا امام رضا کِتھ کٔنٮ۪تھ چھُ یہِ مریٖضن بخشان، کِتھ کٔنٮ۪تھ چھِ تِمن مریٖضن شفا دِوان، یِمن زن اصلاً ڈاکٹرو آسہِ جواب کوٚرمُت۔ یِیِو، اَسہِ نِش چھِنہ واریاہ مریٖض تِم۔ یِیِو، پیش امام رضا علیہ السلام۔ انشاءاللہ پرٛٮ۪تھ کٲنٛسہِ یَس تہِ کانٛہہ دُعا آسہِ، سُہ دُعا گژھِ انشاءاللہ قبوٗل۔ یَس تہِ کانٛہہ مرض آسہِ، سُہ مرض گژھِ انشاءاللہ دوٗر۔ یَس تہِ کانٛہہ التماس آسہِ، یِیِو پیش امام رضا۔ انشاءاللہ امام رضا چھِ تِم ہر کانٛہہ مُصیٖبت دوٗر کرن وٲلۍ، یِم زن اسہِ پیش یِوان چھِ۔ انشاءاللہ تۄہہِ سارنٕے چھِ دعوت کران مولا امام رضا علیہ السلام سٕنٛدِ طرفہٕ۔ یَس یَس تہِ التماس آسہِ، یَس یَس تہِ کانٛہہ حاجت آسہِ، پیش امام رضا یِیِو، ییٚتَس کٔرِو قصد کینٛژھس ٹایمس روزنُک، انشاءاللہ تُہنٛدۍ قصد گژھن قبوٗل، تُہنٛدۍ دُعا گژھن قبوٗل۔ والسلام علیکم، والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس دعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابوسفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم.